میٲنۍ دندان مبارک گٔے شہید، میون سر مبارک گوٚو زخمی۔ وجہ اوس، بہٕ اوسُس توحید باوان، وهو يدعوهم إلى الله۔ مگر یہِ قوم کِتھ گژھِ کامیاب؟ یِمو کوٚر زخمی پنُن پیغمبر، یِمو کوٚر دندان مبارک شہید محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ چھِ؟ ترٛےٚ۔ یِمو نہ زاگہِ روٗزِتھ حملہٕ کوٚر۔ صفوان بن امیہ، حارث بن ہشام، حارث بن، سہیل بن عمرو۔ تُہۍ تھٲیِو گوٚبُر میٲنۍ یاد، عزیز میٲنۍ یاد، بزرگ میٲنۍ یاد۔ یِم چھِ وُنہِ ونان جبریل علیہ الصلوۃ۔ سورہ آل عمرانٕچ 128ہِم آیت کریمہ۔ ليس لك من الأمر شيء۔ تیٚلہِ سا ترجمہٕ پٔرِو پانے، بہٕ تہِ ونہو طالب علمس۔ ليس لك من الأمر شيء۔ تۄہہِ نہ حض چھُ کُنہِ چیٖزُک اختیار۔ یہِ کٔمِس چھُ وننہٕ یِوان؟ ییٚلہِ نہٕ امہِ پتہٕ تہِ ترِ توحید فکرِ، پتہٕ کُس یی سمجھاونہٕ؟ بد دعا کُس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ مولوی یوسف صٲبُن تفسیر پٔرۍزیو یورٕ گٔژھِتھ۔ اے پیغمبر خدا صلی اللہ علیہ وسلم، تۄہہِ نہ حض چھُ اتھ معاملس اندر مداخلت کرنُک اختیار۔ یِمو منٛز کٲنٛسہِ توبہٕ کریو قبول پروردگار، یِمو منٛز کانٛہہ مسلمان بنہِ یا نہ بنہِ، یہِ چھُنہٕ تۄہہِ اختیار۔ رب چھُ ونان پننِس محبوب صلی اللہ علیہ وسلمس، تۄہہِ کیازِ ووٚنوٕ؟ اتھ قومس کِتھ کرِ کامیاب پروردگار؟ رب چھُ ونان، اگر بہٕ یژھٕ تہٕ توبہٕ کرکھ قبول، اگر بہٕ یژھٕ تہٕ عذاب کرکھ۔ بہٕ چھُس زانان یِم چھِ ظٲلِم، یِمو کوٚر زخمی میون محبوب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تُہنٛدِ خٲطرٕ چھُنہٕ یہِ زیبا۔ تُہۍ ؤنِو یِمن کرِ نہٕ کامیاب پروردگار۔ مسلمانو، پتہٕ پیوٚو حالات، پتہٕ پیوٚو زمانس یہِ تہِ وٕچھُن، ییٚلہِ فتح مکہ سپُد 8 ہجری اندر۔ یِمن ترٛٮ۪ن متعلق ووٚنُکھ، انہوں نے اپنی آخرت کا ستیاناس کیا۔ واقعی ان لوگوں نے اپنا آخرت برباد کیا، لیکن اللہ کا قانون برحق ہے، لیکن اللہ کا کہنا برحق ہے۔ رب العالمینن یِم ترٛٮ۪شوَے أنِن جولی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ترٛیٚیو زخمی کوٚر، یِمو خصوٗصی حملہٕ کوٚر، یِم ترٛٮ۪شوَے آیہِ فتح مکہٕکۍ دۄہ، یِم گٔے مشرف بہ اسلام۔ از چھُ یِمن سارنٕے پٮ۪وان پرُن رضی اللہ عنہم ورضوا عنہ۔ احد، جنگ احد، غزوہ احد، یہِ گوٚو 3 ہجری اندر۔ 3 ہجری اندر۔ ترٛےٚ کافر ٲسۍ، یِمن ٹارگیٹ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ نہٕ بیٚیہِ کُنہِ سنان، یِم ٲسۍ موقعہٕ کِس تلاشس منٛز، کر یی اسہِ موقعہٕ، أسۍ کرہون شہید محمد رسول اللہ۔ ناو تہِ تھاوان گوٚبرۍ میٲنۍ یاد۔ یِمن اوس ٹارگیٹ پیغمبر صلی اللہ علیہ وسلم۔ أکِس چھُ ناو صفوان بن امیہ، بیٚیِس چھُ ناو حارث بن ہشام، بیٚیِس چھُ ناو سہیل بن عمرو۔ یِمن ترٛٮ۪ن کٲفرن کُس اوس ٹارگیٹ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ موقعہٕ کِس تلاشس منٛز، گٔے تہِ واریاہس حدس تام زخمی کران۔ جبین مبارک، سرِ مبارک، دندان مبارک تہِ کٔرِکھ شہید جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیوٗت ووٚتھ خوٗنہِ مبارک۔ اللہ اکبر۔ رویہِ مبارک تہِ گوٚو خوٗنہِ مبارک سۭتۍ تر۔ اللہ اکبر۔ کٔمِس ووٚتھ خوٗنہِ مبارک؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دندانہِ مبارک گٔے شہید۔ کم دند؟ یِم زٕ، پیٚٹھِم زٕ، بٔنِم زٕ، فرنٹٕکۍ۔ یِمن چھِ ونان ثنایا۔ یِم امہِ لرِ چھِ یورٕ تہٕ یورٕ زٕ تہٕ زٕ، تِمن چھِ ونان رباعی، رباعیات۔ یِم ثنیہ اولیٰ تہٕ ثنیہ سفلیٰ، یِمن دندن لرِ یِم زٕ زٕ دند، یورٕ زٕ، یورٕ زٕ، تِمن چھِ ونان رباعیات۔ یِمے دندانِ مبارک کٔرِکھ شہید۔ یِمن تُہۍ کٹنگ ٹیٖتھ چھِو ونان، اتھ لرِ یورٕ زٕ، یورٕ زٕ۔ یِمے کٔرِکھ شہید۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ جنگ مۄکلیو، غور کٔرۍزیو۔ ییٚلہِ جنگ، رسول اللہ صلی اللہ علیہ وسلم گٔے صحابہ کرامن کُن مخاطب۔ فرمووُکھ، یِمو ترٛیٚیو کوٚر پنُن آخرت برباد۔ جنگ مۄکلیو۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ان تینوں نے اپنی آخرت برباد کیا، ان تینوں نے اپنے آخرت کو ستیاناس کیا۔ اللہ اکبر۔ یہِ کُس چھُ ونان؟ محمد رسول اللہ۔ غور کٔرۍزیو، غور۔ کتھ چھو زندگی منٛز ییٖوٕ بکار۔ یِم چھِ وُنہِ ونان، جبریل آو علیہ الصلوۃ۔ سورہ آل عمرانٕچ 128ہِم آیت کریمہ ہٮ۪تھ۔ لیس لک من الامر شیء۔ تیٚلہِ سا ترجمہٕ پٔرِو پانے، بہٕ تہِ ونہو طالب علمس۔ لیس لک من الامر شیء۔ تۄہہِ نہ حض چھُ کُنہِ چیٖزُک اختیار۔ یہِ کٔمِس چھُ وننہٕ یِوان؟ ییٚلہِ نہٕ امہِ پتہٕ تہِ ترِ توحیٖد فکرِ، پتہٕ کُس یی سمجھاونہٕ؟ بد دعا کُس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، کیف یفلح قوم شجوا نبیہم وکسروا رباعیتہ وہو یدعوہم الی اللہ۔ بہٕ کرو گزٲرِش، ریشس تھپھ کٔرِتھ سمجھنٕچ کٔرزیو کوٗشش۔ فرماوان، کیف یفلح قوم، یہِ قوم کِتھ گژھِ کامیاب؟ شجوا نبیہم، یِمو زخمی کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، سرِ مبارک کوٚرُکھ زخمی، جبین مبارک کوٚرُکھ زخمی۔ وکسروا رباعیتہ، بیٚیہِ کٔرِکھ دندانِ مبارک شہید جناب محمد رسول اللہ صلی اللہ علیہ۔ خطا پانے فرمان۔ وہو یدعوہم الی اللہ۔ نہ اوسکھ پراپرٹی منگان، نہ اوسکھ منصب منگان، نہ اوسکھ عہدٕ منگان، نہ اوسکھ دینار منگان، نہ اوسکھ درہم منگان، نہ اوسکھ بیٚیہِ کانٛہہ چیٖز منگان۔ دپان اوسکھ، یدعوہم الی اللہ۔ بہٕ اوسکھ بُلاوان پننِس معبودِ برحقس کُن۔ بہٕ اوسکھ دپان، مٲنہِ ہُن تہٕ زٲنہِ ہُن۔ کُس حض؟ مٲنہِ ہُن تہٕ زٲنہِ ہُن ذاتِ پاکِ حضرت اللہ۔ أزیُک مُسلمان کیٛاہ چھُ ونان؟ بہٕ کیٛاہ زانن پروردگار؟ بہٕ کیٛاہ مانن پروردگار؟ میرے لیے سب کچھ ہے محمد صلی اللہ علیہ وسلم، میں اللہ کو نہیں جانتا ہوں۔ یہِ چھا ونان؟ میں اللہ کو نہیں جانتا ہوں، مجھے کیا ہے اللہ سے، میرا سب کچھ اگر ہے تو بس محمد ہے صلی اللہ علیہ وسلم۔ کاشن سورہ محمد آسہِ پوٚرمُت۔ رب فرماوان پننِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ چھُے ژےٚ تہِ زانُن، بیٚیہِ چھُے زٲنراوُن۔ غور کٔرۍزیو۔ گۄڈٕ چھُے ژےٚ تہِ زانُن، بیٚیہِ چھُے زٲنراوُن۔ کیٛاہ؟ فاعلم انہ لا الہ الا اللہ۔ بہٕ رب چھُسے ونان، گۄڈٕ زانُن پنُن پروردگار، گۄڈٕ زٲنراوُن پنُن پروردگار۔ میٲنۍ دندانِ مبارک گٔے شہید، میون سرِ مبارک گوٚو زخمی۔ وجہ اوس، بہٕ اوسُس توحید باوان، وہو یدعوہم الی اللہ۔ مگر یہِ قوم کِتھ گژھِ کامیاب؟ یِمو کوٚر زخمی پنُن پیغمبر، یِمو کوٚر دندانِ مبارک شہید محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ چھِ؟ ترٛےٚ۔ یِمو نہ زاگہِ روٗزِتھ حملہٕ کوٚر۔ صفوان بن امیہ، حارث بن ہشام، حارث بن سہیل بن عمرو۔ تُہۍ تھٲیِو گوٚبُر میٲنۍ یاد، عزیز میٲنۍ یاد، بزرگ میٲنۍ یاد۔ یورٕ چھِ ونان کیُتھ گژھن یِم کامیاب۔ اورٕ چھِ یِوان جبریل علیہ الصلوۃ والسلام، سورہ آل عمرانٕچ 128 آیت کریمہ، لیس لک من الامر شیء او یتوب علیہم او یعذبہم فانہم ظالمون۔ تۄہہِ نہ حض چھُ کُنہِ چیٖزُک اختیار۔ اللہ اکبر، اللہ اکبر۔ مولوی یوسف صٲبُن تفسیر پٔرۍزیو یورٕ گٔژھِتھ۔ اے پیغمبر خدا صلی اللہ علیہ وسلم، تۄہہِ نہ حض چھُ اتھ معاملس اندر مداخلت کرنُک اختیار۔ یِمو منٛز کٲنٛسہِ توبہٕ کریو قبول پروردگار، یِمو منٛز کانٛہہ مسلمان بنہِ یا نہ بنہِ، یہِ چھُنہٕ تۄہہِ اختیار۔ رب چھُ ونان پننِس محبوب صلی اللہ علیہ وسلمس، تۄہہِ کیازِ ووٚنوٕ اتھ قومس کیُتھ کرِ کامیاب پروردگار؟ رب چھُ ونان، اگر بہٕ یژھٕ تہٕ توبہٕ کرکھ قبول، اگر بہٕ یژھٕ تہٕ عذاب کرکھ۔ بہٕ چھُس زانان یِم چھِ ظٲلِم، یِمو کوٚر زخمی میون محبوب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تُہنٛدِ خٲطرٕ چھُنہٕ یہِ زیبا۔ تُہۍ ؤنِو یِمن کرِ نہٕ کامیاب پروردگار۔ مسلمانو، پتہٕ پیوٚو حالات، پتہٕ پیوٚو زمانس یہِ تہِ وٕچھُن، ییٚلہِ فتح مکہ سپُد 8 ہجری اندر۔ یِمن ترٛٮ۪ن متعلق ووٚنُکھ، انہوں نے اپنی آخرت کا ستیاناس کیا۔ واقعی ان لوگوں نے اپنا آخرت برباد کیا، لیکن اللہ کا قانون برحق ہے، لیکن اللہ کا کہنا برحق ہے۔ رب العالمینن یِم ترٛٮ۪شوَے أنِن جولی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ترٛیٚیو زخمی کوٚر، یِمو خصوٗصی حملہٕ کوٚر، یِم ترٛٮ۪شوَے آیہِ فتح مکہٕکۍ دۄہ، یِم گٔے مشرف بہ اسلام۔ از چھُ یِمن سارنٕے پٮ۪وان پرُن رضی اللہ عنہم ورضوا عنہ۔ اوے ووٚن مولوی صٲبنٕے، دوٚپُن، اللہ چھُ پانے کبریا، لا الہ الا اللہ۔ تھوٚد تہٕ بوٚڑ زٲنۍ زٮ۪ن پروردگار۔ عظمت چھِ رسول اللہ صلی اللہ علیہ وسلمس، تتھ کرِ نہٕ انکار کانٛہہ، مگر یُتھ نہٕ رلایکھ رب تہٕ معبود برحق تہٕ بیٚیہِ بندے خاص۔ نہ، اللہ چھُ پانے کبریا، لا الہ الا اللہ۔ کر یاد صبح و مسا، لا الہ الا اللہ۔ یہِ سبق کتہِ رٹکھ؟ دوٚپُن، پرٛژھ اولیاء کاملن، عالمن، صاحب دلن۔ یہِ ترِ نہٕ ژےٚ فکرِ کم، یہِ سبق میلی نہٕ بیٚیہِ کُنہِ جایہِ۔ یہِ کتہِ میلی؟ پرٛژھ اولیاء کاملن، عالمن، صاحب دلن۔ اقوال شاہ بدر الدجیٰ، لا الہ الا اللہ۔ اقوال شاہ بدر الدجیٰ، لا الہ الا اللہ۔